بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ عرض چھُم یِتھ کٔنۍ کہِ اوترٕ کوٚر مےٚ مہجوٗر صٲبنہِ اہلیہ ہُنٛد شجرِ نسب بیان، کِتھ کٔنۍ اوس حضرت امیر کبیرن سۭتۍ سُہ واتان، یِم خلیفہ حضرت امیر کبیر۔ تہٕ تَمہِ پتہٕ ووٚن مےٚ کِتھ کٔنۍ وٲتۍ یِم تبرُکات تِمن تانۍ، تَتہِ پٮ۪ٹھ برونٛہہ کُن اَسہِ تانۍ۔ پتہٕ ووٚن مےٚ اوترٕ تۄہہِ کہِ مہجوٗر صٲبُن شجرِ نسب تہِ کرو أسۍ بیان۔ بہٕ اوسُس اوترٕ پٮ۪ٹھ یِہوٚے سونٛچان کہِ نہ، یَتھ کٔشیٖرِ گوٚژھ وٕنہِ تہِ بیدٲری پٲدٕ گژھٕنۍ کہِ یہِ کٔشیٖر سٲنۍ کیٛاہ چھِ تہٕ کۭتیٛاہ چھِ وٕنکِکۍ أسۍ لُکھ یِمن پننٮ۪ن بُزرگن حضراتن نِش دوٗر، کہِ اگر سَنو، اَسہِ چھَنہٕ کِہیٖنۍ تہِ پَتہ۔ یہِ چھِ 150 ؤری پرٛٲنۍ کِتابہِ ہن اَکھ، یۄس زَن تۄہہِ مےٚ اوترٕ تہِ ہٲو۔ تہٕ یَتھ منٛز چھُ اَکھ اَکھ أکِس أکِس سید السادات، یِم 700 ٲے، اما یِمَے گٔے تہٕ گٔے کوٚت؟ اَمہِ پَتہٕ چھُس بہٕ یِمَن حضراتَن ہُنٛد یَتھ پٮ۪ٹھ ذِکِر کران، یِم پَران، أکِس أکِس سید سادات سُنٛد ذِکِر چھُ یَتھ منٛز۔ کۭتیٛاہ آیہِ، کَتٮ۪تھ کَتٮ۪تھ بیٖٹھۍ تہٕ کَتٮ۪تھ کَتٮ۪تھ چھِ دفن۔ خیر، حیات رحیٖمَس منٛز لیوٚکھ مہجوٗر صٲبَن اَسہِ کٲشرٮ۪ن کہِ گلی کوچَن منٛز ترٛٲیزیو یَتھ کٔشیٖرِ منٛز بَڑٕ ہُشیٲری سان قدم۔ ییٚتہِ ہا چھَو تِم ہستی دفن کہِ اگر جُنید بغدادی بایزید بسطامی ترٛکرِ منٛز ترٛاوون، پتہٕ ترٛاوون یِمو منٛز اکھ ہستی، تِم گژھن ہم بِلے ثٲبت۔ بہٕ اوسُس یِم چیٖز پران کہِ تۄہہِ تام تہِ گوٚژھ یہِ واتُن، ییٚتہِ کم ہستی چھِ، ٲخٕر گٔے کوٚت۔ حضرت سید خلیل، حضرت سید محمد، حضرت سید عمر، حضرت سید علی، حضرت سید قاسم، حضرت سید میر داوود، حضرت سید حسن رحمۃ اللہ علیہ، تہٕ حضرت سید علی، حضرت سید عبداللہ تہٕ حضرت سید قاسم، حضرت سید حسین، حضرت سید ابراہیم تہٕ حضرت سید اسحاق، حضرت سید اسماعیل۔ یِم چھِ یِم سید، یِمن ہٕنٛدۍ ناو پٔرۍ مےٚ، یِم چھِ نوٗر باغ سیٚکہِ ڈافر علاقس منٛز دفن۔ یِم 700 سادات یور تٔرۍ۔ خیر، یہِ اوسُس بہٕ تۄہہِ تام واتناوان کہِ اَسہِ آسن نہٕ تِمن سیٚکہِ ڈافرکٮ۪ن پَیی کہِ أسۍ کَتٮ۪تھ چھِ کھڑا، کَمن ہٕنٛدٮ۪ن سرِ زٔمیٖنن پٮ۪ٹھ چھِ کھڑا، کَتٮ۪تھ چھِ أسۍ بِہِتھ۔ پتہٕ گوٚو سید جمال الدین، سید محمد باقر، سید محمد حسین، سید احمد، سید ابراہیم عاصم، سید جعفر، سید محمد مالک۔ یِم چھِ فرزندانِ حضرت جعفر صدیق رضی اللہ تعالیٰ عنہ ہٕنٛدۍ فرزند ٲسمٕتۍ، تِہنٛدیو اولادو منٛز۔ اور یِم چھِ دفن سیٚکہِ ڈافر پٮ۪ٹھ مخدوٗم صٲبنِس ملخاہس منٛز۔ یہِ اوس مےٚ ہاوُن تۄہہِ پریکٹیکل کیٛاہ چھِ یَتھ کٔشیٖرِ منٛز اور کٕمن کٕمن اولیاء کرامن ہٕنٛز چھِ یَتھ منٛز ذِکِر، کہِ یہِ چھُ سورُے سید ساداتن ہٕنٛز یَتھ منٛز ذِکِر، کَتھ گامس، کَتھ پوٗرِس منٛز، کَتھ علاقس منٛز چھِ دفن۔ تہٕ أکِس أکِس ولی کاملہٕ سٕنٛز، سُہ چھُنہٕ کانٛہہ، یِم زَن ریشی سلسلس منٛز چھِ، یَتھ منٛز چھِ تِم تہِ ذِکِر، یَتھ منٛز یِم تِمن برٛونٛہہ 2000 ؤری برٛونٛہہ یِم زَن ییٚتہِ ہِندوٗ مذہب اوس، تِمن منٛز یِم ہستی آسہٕ، تہٕ تِمن ہُنٛد تہِ چھُ یَتھ ذِکِر کٔرِتھ۔ تِہُنٛد ناو تہِ چھُ لیکھِتھ۔ پتہٕ حضرت شیخ نور الدین تہٕ تمام، سُہ چھُنہٕ کانٛہہ ولی اکمل، کانٛہہ فقیٖرِ خۄداے، تہٕ یِمن ہُنٛد نہٕ یتھ منٛز ذِکِر چھُ کٔرِتھ یتھ کِتابہِ منٛز۔ 150 ؤری، یتھ چھِ مہجور صٲبن پننہِ اتھٕ نِشانہٕ تھٲومٕتۍ کُس۔ اور اتھ یِم سید اورٕ تٔرۍ نیٚبرٕ پٮ۪ٹھٕ، اتھ منٛز چھِ تران اکھ سید، اکھ جماعتھا، یِم سید ساداتن سۭتۍ، امیر کبیرن سۭتۍ چھِ تران اکھ جماعتھا اکھ۔ یِم چھِ آسان حضرت عمر فاروق رضی اللہ تعالیٰ عنہن چھِ آسان اولاد، اڑٮ۪ن رِوایتن منٛز چھِ 14، اڑٮ۪ن منٛز چھِ دیٖگر کینٛہہ۔ تہٕ حضرت عمر فاروق رضی اللہ تعالیٰ سٕنٛدٮ۪ن اولادن منٛز چھِ یِوان عبداللہ بن عمر، عاصم بن عمر، عبید اللہ بن عمر، زید بن عمر، عبدالرحمن بن عمر، لیاد بن عمر۔ اتھ منٛز آو عاصم بن عمر۔ حضرت عاصم بن عمر رضی اللہ تعالیٰ سٕنٛدیو اولادو پتہٕ اولادو پتہٕ واتان واتان یِم امیر کبیرس تام یِم رلے، ییٚمہِ ساتہٕ کربلا گوٚو، پتہٕ گٔے یِم دوٗر، تمہِ پتہٕ گٔے باقٕے مُسلمانن پٮ۪ٹھ جنگ، پھٔہلے یِم، ژٔلۍ یِم، وٲتۍ یِم ترکی ہٕنٛدۍ، شامس منٛز، باقین جاین تہٕ پھٔہلے یِم۔ امہِ پتہٕ چھِ واتان یِہِنٛدۍ بُزرگ یور امیر کبیرس سۭتۍ، یِم زن حضرت عاصم رضی اللہ تعالیٰ سٕنٛدۍ اولاد۔ اتھ منٛز چھُ آسان، ییٚمہِ ساتہٕ یِم یور چھِ تران، اتھ عاصمیس پیوٚو ییٚتہِ سنسکرتُک لفظ گنایی، کیٛازِکہِ ییٚتہِ اوس ناو ونان یِمن بیٛاکھ، اتھ ٲسۍ سنسکرتس منٛز کٔشیٖرِ منٛز ونان گنایی، تتیُک اوسُکھ عاصمی ونان۔ یُتھُے یِم یور وٲتۍ تہٕ یِمن اوس ناو حضرت شیخ میٖر حسن عاصمی رحمتہ اللہ علیہ۔ یِمن چھِ زٮ۪وان ییٚتہِ اولاد کٔشیٖرِ منٛز۔ یِمن چھُ آسان ناو میٖر یعقوب، میٖر محمد شریف، میٖر نوٗر زر، میٖر محمد، میٖر ابراہیم، میٖر حیدر، تہٕ بیٚیہِ چھِ یِوان یِمن حضرت شیخ یعقوب صرفی رحمتہ اللہ علیہ۔ حضرت شیخ یعقوب صرفی چھُ آسان حضرت کمال الدینس آسان چھُ لۄکُٹ بوٚڑ، تہٕ حضرت میٖر حسنس چھُ آسان یہِ بوٚڑ بوے۔ سلسلہٕ چھُ آسان یِمن حضرت، اولاد چھِ آسان یِم حضرت امیر المومنین حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدۍ۔ امہِ پتہٕ چھِ حضرت شیخ یعقوب صرفی رحمتہ اللہ علیہن آسان اولاد، اکھ لڑکہٕ، سُہ چھُ لۄکٹے گُزران۔ امہِ پتہٕ چھِ یِمن لڑکی آسان۔ اور أمِس لڑکی چھُ انان یِم سید لڑکہٕ سوپرٕ پٮ۪ٹھ۔ یِم وۄنۍ سید سادات ییٚتہِ ٲسۍ، یِم ٲسۍ الگ الگ علاقن، مےٚ ووٚنوٕ تۄہہِ یِم کۭتٮ۪ن علاقن منٛز چھِ ٲسمٕتۍ سید علاقہٕ لڑکہٕ انان چھِ یِم سوپرٕ پٮ۪ٹھ۔ أمِس چھُ آسان ناو میٖر محمد۔ ییٚمہِ ساتہٕ میٖر محمدس اتہِ چھِ کران خانقاہ مولا، یِم چھِ وۄنۍ ٹھہران أتھۍ، آو یِم گرِ پٮ۪ٹھ حضرت شیخ یعقوب صرفی رحمتہ اللہ علیہ۔ أمِس چھُ زٮ۪وان اتہِ اولاد، أمِس چھُ ناو آسان احمد۔ احمدس چھُ اولاد زٮ۪وان، تٔمِس چھُ ناو آسان رسول۔ رسولس چھُ اولاد زٮ۪وان، أمِس چھُ ناو آسان عبداللہ۔ عبداللہس چھُ اولاد زٮ۪وان، أمِس چھُ آسان ناو محی الدین۔ اور محی الدین چھُ وۄتھان، یہِ چھُ واتان نوبُگ، ڈسٹرکٹ بڈگام۔ یِم چھِ اَتہِ پٮ۪ٹھ وۄتھان سرینگر، کیٛازِکہِ اَتہِ چھُ بَنان پَتہٕ عیال یِہُنٛد۔ اَتہِ پٮ۪ٹھ چھِ یِم وۄتھان یور نوبُگ اِسلام پھٔہلاونہِ۔ اور أمِس محی الدینس چھُ زٮ۪وان اَتہِ اولاد۔ أمِس چھُ ناو احمد، بیٚیِس چھُ ناو آسان محمد اور بیٚیِس چھُ ناو آسان عبداللہ۔ اور عبداللہ چھُ یِوان اَتہِ پٮ۪ٹھ، یہِ چھُ واتان مِتِر گوم، اور مِتِر گامہِ چھُ زٮ۪وان غلام احمد مہجوٗر۔ یہِ گوٚو مہجوٗر صٲبُن شجرِ نسب۔ تہٕ یِم زن حضرت بابا داوود خاکی رحمتہ اللہ علیہ چھِ آسان شیخ یعقوب صرفیس پِتٕرۍ بٲے تہِ، یہِ گژھِ تھاوُن یاد۔ پِتٕرۍ بٲے چھِ آسان حضرت شیخ یعقوب صرفیس بابا داوود خاکی۔ بیٚیہِ کوٚر فٲصلہٕ مےٚ، اتھ گٔے مےٚ لگ بگ 10-15 دۄہ، انشاءاللہ بہٕ گوس اتھ منٛز تھوڑا وُنہِ کامیاب، تہٕ وۄنۍ وٕچھو خۄدا وندِ کریٖم دِیا اتھ منٛز ساتھ، بیٚیہِ یِم دوستانِ خۄدا تہٕ جنابِ مہجوٗر صٲب، کہِ اکھ کِتاب اکھ چھپاونُک مِشن تُل اَسہِ۔ تہٕ بیٚیہِ دیُت مےٚ تَتھ منٛز خاص پنٛنیو دۄیو ہستیو اَتھ منٛز ساتھ، پنٛنے خاندانٕکۍ چھِ تِم۔ تہٕ اَمہِ خٲطرٕ اوس یِم 750 تبرُکات، یِم زَن کِتابہٕ یور تَرِ، یِم زَن سید ساداتو یور تارِ، یِم 700 سادات یور تٔرۍ، تہٕ یِم زَن پَتہٕ یِمو سانیو جدِ امجدو پٮ۪ٹھ واتان واتان حضرت مہجور صٲبَس تام وٲتۍ، اور پَتہٕ یِم مہجور صٲبَن باقٕے دیٖگر ییٚتہِ جمع کوٚر یہِ سورُے۔ یِم 750 مینسکرپٹ چھِ موٗجوٗد، اَمہِ خٲطرٕ پیوٚو سینٹرل گورنمنٹَس تہِ مدد منٛگُن، اجازت منٛگُن، کیٛازِکہِ تِم چھِ تَمہِ وِزِ تِہنٛدِس تہِ کنٹرولَس منٛز تہٕ سٲنِس کنٹرولَس منٛز تہِ۔ تہٕ تِمو کٔر صحیح کہِ نَیہِ ہفتہٕ سوزَن تِم انشاءاللہ زٕ نفر دہلی پٮ۪ٹھ۔ کرٕ تِمن سۭتۍ بہٕ اکھ میٖٹِنٛگ اکھ اَتھ مُتعلِق۔ ترٕ بہٕ دہلی، تَمہِ پتہٕ تُلہٕ بہٕ اَتھ سٲرسٕے فوٹوگراف، یُس زَن یہِ سون پرسنل یہِ تبرُکات چھِ۔ اَمہِ پتہٕ یِیہِ اکھ کِتاب چھپاونہٕ، یۄس زَن علمِ روحانیت یِم چھےٚ، یَتھ منٛز یِم حدیث چھِ روحانیتس مُتعلِق۔ تہٕ کیٛاہ سا چھِ یِم اولیاء کرامن ہُنٛد فرمان، کیٛاہ چھُ یِمو لیوٗکھمُت پٔتمیو 1400 ؤرِیو پٮ۪ٹھٕ، یُس یور سیدو ساداتو تور۔ تہٕ سُہ چھُ وٕنکیٚس سورُے موجوٗد اَسہِ نِش۔ سُہ یی سکین أکِس کِتابہِ منٛز ورُق ترٛاونہٕ، یور یی تَتھ ٹرانسلیٹ کرنہٕ، بیٚیہِ یِمن اولیاء کرامن ہُنٛد فرمان کیٛاہ اوس، ییٚمہِ سۭتۍ تِہُنٛد دِل گژھن منور۔ یی شارٹس منٛز لیکھنہٕ یہِ کِتاب، یہِ تہِ چھُ اَسہِ سوٗنٛچمُت کہِ دوا کیٛاہ چھُ وٕنکیٚس، وٕنکیٚس کیٛاہ چھُ لُکن ہٕنٛز مِزاج، ژھاران کیٛاہ چھِ لُکھ، تَمہِ سۭتۍ گژھِ تِہُنٛد سیوٚدُے دِل منور۔ تہٕ انشاء اللہ تعالیٰ نٔیِس ہفتس منٛز ترن تِم یور دہلی پٮ۪ٹھ سینٹرل گورنمنٹٕکۍ نفر زٕ، تِمن سۭتۍ کرن أسۍ میٖٹِنٛگ، تِم دِن تتھ پرمِشن، تمہِ پتہٕ ترٕ بہٕ دہلی تہٕ تتھ نِمو فوٹوگرافی کٔرِتھ، ییٚتہِ لاگو سۄ کٲم أسۍ کرٕنۍ۔ نفر زٕ گٔے تیار تہٕ انشاء اللہ یہِ کرو جلدی۔ تُہُنٛد دۄیہِ خٲر گژھِ سۭتۍ آسُن تہٕ انشاء اللہ بہٕ کرٕ کوٗشش یتھ مہجور صٲبنِس باغس بیٚیہِ سۄے گوٚژھ سُے نوٗر ظٲہِر گژھُن أزکٮ۪ن یِمن مۄردٕ دِلن منٛز۔ تہٕ وٕنکیٚس تہِ چھِ شُکُر خۄدایَس کُن، سٲری لُکھ تہِ چھِنہٕ تِتھۍ کینٛہہ، وٕنکیٚس تہِ چھِ نوجوان واریاہ سٮ۪ٹھاہ عاشق۔ تہٕ وٕنکیٚس چھِ یِمن لٲنن پٮ۪ٹھ فِدا۔ تہٕ انشاء اللہ بہٕ تہِ کرٕ اَتھ منٛز تۄہہِ واریاہ مدد کہِ تۄہہِ تام گوٚژھ اصلیتٕچ دٔلیٖل واتٕنۍ چھےٚ کیٛاہ۔ تہٕ بیٚیہِ یہِ یَتھ گَرَس منٛز وٕنکیٚس موجوٗد چھُ مےٚ نِش، تہٕ یہِ تہِ گژھِ تَتھ منٛز مٮ۪نشن سورُے کینٛہہ۔ تُہُنٛد گژھِ دۄیہِ خٲر آسُن، انشاء اللہ تعالیٰ۔ تہٕ باقٕے کرو أسۍ مزیٖد کَتھ، انشاء اللہ، جلدی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔